صبحے چھو اکس مسلمانس پیٹ لازم بنان کہ یہ گژھہ ہر کنی جوڑک صدقہ دیون یس تمس جسمک جوڑ چھو تان چھو سو بیرونی تان چھا یا اندرونی تان چھا اکس پیٹ چھو لازم ہر دو صبحے ایسی امیک صدقہ کرن وچ صدقہ کرن اچھا عام اصطلاحس میں سمجھن صدقہ گو پانس خرچاؤ مگر نبی کریم صلی اللہ علیہ وسلم تمو تھو رعایت دین اسلام کو نبی کریم صلی اللہ علیہ وسلم و آسانی طریقہ سمجھ پیش اتھ میں چھنہ کانہہ سختی ایم دین اسلامن کور امیر سن تہ خیال ایم دین اسلامن کور غریب سن تہ خیال یمس انسانس نہ پونسہ آسی امس چھ لازم ہر کنہ جسم کس اعضاس جوڑس صدقہ کرن یہ کیا کر وے نبی کریم صلی اللہ علیہ وسلم فرمو ات حدیث مبارکہس اندر کل تسبیح صدقہ یم سات بند چھ پڑن سبحان اللہ یہ چھ صدقہ کل تکبیر صدقہ ہر کا تکبیر پڑن چھ صدقہ یعنی پڑن چھ اللہ اکبر یہ چھ صدقہ کل تحلیل صدقہ یل اللہ تعالی سن بند چھ پڑن لا الہ الا اللہ اچھا نہ پہلے بہ تحلیل یہ چھ صدقہ کل تحمید صدقہ یل اللہ تعالی سن بند چھ پڑن الحمدللہ یہ گو کلمہ تحمید یہ چھ صدقہ یعنی یم سات یہ صبح چھ یم اذکار پڑن یہ ذکر و اذکار چھ یہ کرن یہ چھ امس بنن صدقہ